ओम नमो नारायणाय। गीता माता की जय। श्रीमद् भगवद गीता जी हिंदिस 7वें अध्याय हिंदिस 16वें श्लोकस मज आज प्रवेश कर। यह सठा महत्वपूर्ण श्लोक। सोर प्रकार के पुण्य आत्मा भक्तन हूं वर्णन भगवान करें। सठी महत्वपूर्ण श्लोक गंभीर अर्थ। अलग अलग भक्तन हूं व्यसन भगवान करें। अत लिहाजा परव सावधानी सन 7वें अध्याय हूं 16वें श्लोक करियो तुम। चतुर्विधा भजन्ते मां जनाः सुकृतिनो अर्जुनः आर्तो जिज्ञासुरार्थी ज्ञानी च भरतर्षभ। बेपरव चतुर्विधा भजन्ते मां जनाः सुकृतिनो अर्जुन आर्तो जिज्ञासुरार्थी ज्ञानी च भरतर्षभ। अमि श्लोक अर्थ शी भरतर्षभ गो हे भरतवंशियन मं श्रेष्ठ अर्जुन। उत्तम कर्म करन वल अर्थार्थी बे आर्त बे गई जिज्ञासु तो बे ज्ञानी। यथ कन हसा चोरो प्रकार यम भक्त जन म्योन भजन करन आसन। गो भक्त मेन चोरो प्रकार यम जन मे भक्ति मेन करन मगर अलग अलग तरीक। यमन चोरन प्रकार भक्ति हुंद वर्णन भगवान करन। यम कम भक्त शब्दार्थ वुछो सह स्पष्ट यथ कन कि भरतर्षभ अर्जुन गो भरतवंशियन मं श्रेष्ठ अर्जुन। सुकृति ना गो उत्तम कर्म करन वल सुकृत कर्म करन वल। अर्थार्थी गो सांसारिक पदार्थन यम जन चाहन आसन। आर्त गो यम जन संकट निवारण खातिर भगवान सुन भजन करें। जिज्ञासु गई यम जन यथार्थ रूप सान भगवान जानने खातिर भजन करें। तो ज्ञानी चूरम श्रेणी युस परमात्मा प्राप्त आसन भगवान। तमिन चोरन प्रकार भक्त जन माम भजन्ते म्योन भजन करें। वह परव अक व्यसन करित कि कुस भक्त क्या गोडनेथ यथ श्लोकस मज पूर्वार्धस मज वन पोतुस सुकृतिनो अर्जुन। सुकृतिन पद अमुक क्या मतलब। अत भगवान वन जन्म जन्मन तरफ पे शुभ कर्म करन करन युंद स्वभाव सुधरोमुत सह शुभ कर्मशील बनियोमुत। तो पूर्व संस्कार क्यों बलव पूर्व संस्कार मज आसन पूर्व कर्म यमो जान कर्मित तमिक बल ताकत बे महासंघ के प्रभाव जान जान पुरुषन हंद संघ के प्रभाव यथ जन्मस मज भगवत आज्ञा अनुसार शुभ कर्म तिम कर। तिमन शुभ कर्म करन वालन वन सुकृति
یمنٕے چھِ وَنان سُکرِتِنو ارجُن سُکرِتی. یم سُکرتی منش چھِ شاستری سکام پُنہِ کرم کرن وٲلۍ چھِنہٕ یم بلکہِ بھگوانس سۭتۍ پنُن سمبند جوڑن وٲلۍ بھگوت سمبندی کرم کرن وٲلۍ چھِ یم تِمنٕے چھِ ونان سُکرتی. یہ گو سُکرتی. ارتھات بھگوان چھُ تٔمِس وشواس پوٗروک بجن وٲلۍ تٔمۍ سُنٛد سادھنا کرن وٲلۍ سٲری بخت چھِ سُکرتی پھر چاہے تِم کُنہِ تہِ ہیتو سۭتۍ کٔرتن تٔمۍ سُنٛد کیرتن بجن یا تٔمۍ سٕنٛز سادھنا کُنہِ تہِ ہیتو سۭتۍ. پتہٕ چھُ ونان بھگوان چتر ودیا بجن تے گو ژور پرکار چھِ یِم بجن. آرتو جگیاسو ارتھارتھی ارتھارتھی بخت کم گئی. ارتھارتھی بختن ہند لکشن چھُ گۄڈنیتھ ونان دھیان سان چھُ اَسہِ پرُن تیٚلی لگہِ اَسہِ پتہ کہِ دھیان سان بوزُن کہِ یِم بخت کم چھِ الگ الگ بھگوان یژھان کرن. ارتھارتھی بخت چھِ ستری پُتر دھن مان بڑٲیی پرتشٹھا سرگُک سُکھ یملوکُک سُکھ پرلوکُک سُکھ. ییٚمہِ سٕنٛدِس منس منٛز امِچ کامنا آسہِ اور کامنا پوٗرتی خٲطرٕ کیول بھگوانس پٮ۪ٹھٕے سُہ نِربر روزِ امہِ خٲطرٕ یُس سدا تہٕ وشواس سان بھگوان سُنٛد بجن کرِ تٔمِس چھِ ارتھارتھی بخت ونان. تٔمِس چھِ ونان ارتھارتھی بخت. گو سنسارک پدارتھن ہند خٲطرٕ یُس بھگوان سٕنٛز سادھنا کرِ مےٚ گوٚژھ ہُہ تہِ میلُن یہِ تہِ میلُن یہِ تہِ گژھُن ہُہ تہِ گژھُن سورُے ٹھیٖک ییٚمہِ لوکُک تہِ ٹھیٖک پرلوکُک تہِ ٹھیٖک سۄکھ میلٕنۍ امہِ خٲطرٕ چھُ سُہ بھگوان سٕنٛز بجن پوٗزا کران دھیان بجن کران دپان بھگوان یہِ تہِ ہسا چھُ میون بخت اکھ أمِس چھِ ونان ارتھارتھی بخت. یمن بختن ارتھارتھی بختن منٛز چھِ کینٛژن ہُنٛد اُداہرن تتھ منٛز چھِ سُگریو تہٕ وِبھیشن آدि تہِ یِوان ماننہٕ اور پردھان روٗپس منٛز چھُ دھرو جی سُنٛد تہِ ناو اتھ منٛز. حالانکہِ دھرو جین کٔر بڑٕ زبردست تپسیا. تۄہہِ چھِ پتہ یہِ دھرو جی کُس اوس سُنیتی ہُنٛد پُتُر یہِ اوس سایمبو منو سُنٛد پُتُر اُتان پاد تٔمِس آسہٕ زٕ رانی سُنیتی تہٕ سُریچی. سُنیتی ہُنٛد اوس دھرو تہٕ سُرچی ہُنٛد اوس اُتم زامُت. رازٕ اوس سُرچی پٮ۪ٹھ تھوڑا زیادٕ پہم پریم کران سُرچی والی رانی. اکہِ دۄہ آو یہِ دھرو جی بالُک یہِ گوٚو مٲلۍ سٕنٛزِ کھۄنہِ منٛز بیہنہٕ خٲطرٕ. یہِ سُرچی ٲس أمِس وِماتا وورٕ مٲج تٔمۍ کوٚر تِرسکار أمِس. یہِ وولُن بۄن ووٚننس کہِ ژٕ چھُکھ ابھاگا بدقٕسمت ژےٚ چھُتھ نہٕ مےٚ نِش ہیوٚتمُت زنم کینٛہہ میانہِ گربہٕ منٛز ژٕ چھُکھ نہٕ سنگھاسنس پٮ۪ٹھ بِہُن لایق کینٛہہ تہِ ژٕ گژھ ژٕ کر ہری سُنٛد بجن آرادھنا ژےٚ ییٚلہِ منورتھ پوٗرٕ گژھی تہٕ پتہٕ ہٮ۪ککھ ژٕ بِہِتھ. وِماتا سُرچی ہٕنٛدۍ یِم دُشت بڑٕ دُروچن بوٗزِتھ گوٚو سٮ۪ٹھاہ دُکھ دھرو جی یس.
ودن ودن آو لۄکٹُے اوس 5 وُہُر بالُک ودن ودن آو سُنیتی نِش پننہِ ماجہِ نِش تٔمِس ووٚنُن یہِ حال سورُے مگر سُنیتی یۄس ٲس یہِ ٲس پننِس پزرس پٮ۪ٹھ یہِ ٲس نیتی پٮ۪ٹھ توے اوس أمِس ناو سُنیتی وٕچھو کیٛاہ گژھِ مٲج آسٕنۍ یہِ وۄتھِ ہے امی ساتہٕ تہٕ لارِ ہے لڑٲے کرنہِ تٔمِس سۭتۍ سُرُچی سۭتۍ نہ تہِ کوٚرُنٕے أمۍ دوٚپنَس گوٚبریا ٹھیٖک ووٚنُے تٔمۍ ژےٚ سُرُچی ماتا یہِ ژےٚ ووٚنُے تٔمۍ ووٚنی بڑٕ ژےٚ اصل کتھ بھگوان سٕنٛز آرادھنا بغٲر مالیہ چھُنہٕ بیٚیہِ کٕہٕنۍ تہِ سِدھی یتھ سنسارس منٛز کانٛہہ منورتھٕے چھُنہٕ پوٗرن گژھان یہِ ٲس سۄ کتھ اکھ ابھیشٹی پھل پراپت کرنٕچ کتھ ؤنۍ سُنیتی پننِس پُترس دروجِیس أزچہِ ماجہِ کتہِ ونن أزچہِ ماجہِ چھنہٕ سنسکار تہِ شُرٮ۪ن دِوان کِہیٖنۍ نہ بھگوان سٕنٛز آرادھنا بغٲر نبا چھُو نہٕ کینٛہہ تۄہہِ بیٚیہِ یہِ با چھُ سورُے یہِ تۄہہِ چاہے کم کم ڈگری تہِ پراپت کٔرِو ہیتو چھُو اتھ منٛز بھگوان ہیتو چھُ پرماتما کارن چھُ تٔمۍ سُنٛدُے یہِ سورُے بنا تٔمۍ سٕنٛدِ سۭتۍ ہیٚکِو نہٕ تُہۍ کِہیٖنۍ پراپت کٔرِتھ لگان أزیُک چھُ ماحولا کہِ أزچہِ مول موج چھُ بِشیش کر ماتاین پٮ۪ٹھ چھِ ذمہٕ وٲری تِم چھِ زیادٕ اہِک سنسارچی یژھان کہِ یِم گژھِ یِمے ڈگریے زیادٕ کرنہِ تہٕ بس یِہوے چھُ سورُے پرمارتھس کُن چھُنہٕ کانٛہہ لاگان کٲنٛسہِ نتیجہِ چھُ نیران أمِس شُرِس چھنہٕ پتہٕ بٔڑِتھ تہِ پتہ کِہیٖنۍ تہِ روزان پتہٕ کیٛاہ کرِ بِچور پتہٕ چھُ یہِ دوش دِوان یِمنٕے کہِ مےٚ ییٚلہِ نہٕ ووٚنُے کٲنٛسہِ کینٛہہ مےٚ ییٚلہِ نہٕ ہیٚچھنووُے کٲنٛسہِ لہذا یہِ گوٚژھ نہٕ آسُن سُنیتی ہِش گژھِ ماتاے آسٕنۍ یِم ٹھیٖک وننس پٔزۍ پٲٹھۍ ٹھیٖک ووٚنُتھ ژےٚ تٔمۍ ووٚننے ژےٚ ٹھیٖک بھگوان سٕنٛدِ بغٲر چھُنہٕ کٕہٕنۍ منورت سِدھ گژھان اور یِہوے أتھۍ پٮ۪ٹھ ژوٚل یہِ دروجی تہٕ درٛاو راتھ کیُتٕے ژوٚل یہِ جنگل پرماتماہس ژھارنہٕ خٲطرٕ یہِ سونٛچُن نہٕ وتہِ ما آسن وتہِ ما آسن شال وتہِ ما آسن کینٛہہ گور گنگور یِم جیٖو گاتک جیٖو ما آسن جنگلی جیٖو یِم تِم ما کھٮ۪ن مےٚ یہِ نہٕ کِہیٖنۍ مگر أمِس میوٗل بُتھِ نارد جی بھگوان سٕنٛدِ پریرنایہِ سۭتۍ تٔمۍ کرے سٮ۪ٹھاہ کوٗشش أمِس کہِ نہ بہٕ دِناوے ژےٚ راج کاج تہِ بیٚیہِ بہٕ دِناوے ژےٚ مٲلۍ سٕنٛدِ کھۄنہِ منٛز تہِ جاے ژٕ پکھ واپس أمۍ ییٚلہِ نہٕ مونُس کِہیٖنۍ ٲخٕر کار گوٚو مجبوٗر سُہ پتہٕ أمِس بھگوان ناوُک منتر دِنس اوم نمو بھگوتی واسُدیواے یُدھادکشر منتر دِتُنس دوٚپنس یِہوے کر ژٕ امہِ سۭتۍ میلی ژےٚ بھگوان گژھی ژےٚ پراپت ژٕ گژھ مدھوبن یمنا ہٕنٛدِس تٹس پٮ۪ٹھ سُہ گوٚو مدھوبن یمنا ہٕنٛدِس تٹس پٮ۪ٹھ اور تپ لوگُن کرُن تیُتھ تپسیا تیٖژاہ تٔمِس آیہِ واداے تہِ واریاہ باے تہِ خوف تہِ اتھ منٛز دِنہٕ لوب تہِ مگر سُہ ڈِگیو نہٕ کینٛہہ سُہ روٗد اٹل پننہِ تپسیایہِ منٛز اور پتہٕ ییٚمہِ ساتہٕ بھگوان گوٚو مجبوٗر پتہٕ تٔمِس درشن دِنہٕ خٲطرٕ أمۍ کوٚر ہوا تہِ پتہٕ بنٛد ترٛلوکی گٔے ختم پتہٕ دِتُن درشن تٔمِس تہٕ آو دروجی گرٕ واپس بیٚیہِ دروجی بُتھِ درٛایس سٲری بیٚیہِ اُتان پاد مول تہِ ماجہِ دۄنوے تہِ باقٕے تہِ لوٗکھ تہِ بڑٕ سنمان سان اوٚنُکھ یہِ گرٕ واپس اور تٔمِس چھُ پتہٕ دِوان راج سِمہاسن اُتان پاد سُہ چھُ بان پرست آشرم گرہن کران پتہٕ گوٚو أمِس تہِ ٲس یہِ کیٛاہ چھُ
یہ ارتھارتھی یعنی راج کاج روز امس یہ چاہت کہ بہ تہ بہم راز کھۄنہِ منٛز بہ تہ کرٕ یہ راج کاج پتہٕ چھُ بھگوان أمِس ور دِوان گژھ ژٕ کر 37,000 ؤرین راج کاج پتہٕ میلی ژےٚ مُکتی تہِ گوٚو ارتھارتھی بھکتین منٛز چھُ یہِ تہِ یِوان حالانکہ یوٗتاہ تھوٚد بھگوان سُنٛد بھجن کٔرِتھ تہِ تمہِ ساتہٕ اگر یہِ یُتُے بھگوانس ونہِ ہے پربھو بس مےٚ چھُ تُہی یوت ضوٚرتھ مےٚ چھُنہٕ بیٚیہِ کٕہٕنۍ ضوٚرتھ لہذا یہ تمس بھگوانس پتہ ٲس أمِس کمیُک کمی چھِ یہِ کمہِ خٲطرٕ آو تہِ دیُتنس پتہٕ چھُ بھگوان ونان آرتو آرتہِ بٔکھِتۍ کٔم چھِ آرتہِ بٔکھِتۍ گٔے یمن کینٛہہ مُشکل آسہِ سنکٹ آسہِ سُہ چھُ دوٗر کرنہٕ خٲطرٕ تِم بھگوانس کران فریاد بھگوان سٕنٛز دھیان بھجن کران پوجا ارچنا کران تمن چھِ ونان آرتہِ بٔکھِتۍ یتھ کٔنۍ زن شاریرک مانسک سنتاپ دُکھ آسہِ وِپتی آسہِ شترو سُنٛد باے آسہِ روگی آسہِ انسان اپمان گژھٮ۪س کٲنٛسہِ نِش ژوٗر ڈاکوٗ پینس آتتٲین کرنس حملہٕ یا ہمسک جانور چھِ کینٛہہ جنگلی جانور ہمسک تم کرن أمِس پٮ۪ٹھ آکرمن اور یہِ کھوژِ تمہِ سۭتۍ بھیبیٖت گژھِ تمہِ نِش مۄکلنہٕ خٲطرٕ چھُ یہِ پوٗرٕ درڑ وشواس سان دل لگٲوِتھ شدایہِ سان بھگوان سُنٛد بھجن کران أمِس چھِ ونان آرتہِ بٔکھِتۍ آرتہٕ بٔکھتین منٛز تہِ چھِ یِوان کینٛہہ اُداہرن اکھ گوٚو گۄڈنیتھٕے گجراج یہ چھُ تۄہہِ پتہ ہے گجیندر موکشس منٛز پوٚرمُت اَسہِ بار بار ہوٚس ییٚلہِ پھسیو تتھ سروورس منٛز تالابس منٛز مگر مچھن روٚٹُس کھور تتہِ چھُنہٕ ہٮ۪کان نیٖرِتھ کِہیٖنۍ تہِ پنُن سورُے بل تہِ لگاویوُن مگر تمہِ پتہٕ تہِ گوٚو یہِ وِفل پتہٕ چھُ یہِ تمہِ مُصیبتہٕ منٛز نیرنہٕ خٲطرٕ تس ایک ماتر اوناشی بھگوانس شرن گژھان یہِ تہِ گوٚو آرتی بٔکھِتۍ زراسنٛد اوس اکھ بڑٕ دُشت راز اکھ تٔمۍ ٲسۍ بندی کٔرمٕتۍ واریاہ راز تھٲیمٕتۍ تتہِ قٲد کٔرِتھ تِمو کوٚر فریاد بھگوانس کہ اسہِ مۄکلاو تہٕ ییٚلہِ بوٗزُکھ کہ بھگوان کرشنن کوٚر سمہار کنسہٕ سُنٛد تہِ یہِ چھُ پرماتما أمِس سوٗزُکھ دوٗت پتہٕ تٔمِس کوٚر فریاد تٔمِس کہ اسہِ تہِ مۄکلٲیتو ییٚمہِ قٲد خانہٕ منٛز یُس تِمو فریاد کوٚر یہِ گوٚو آرتہِ بٔکھِتۍ سنکٹ منٛز کٔڑۍتو اسہِ اتھ منٛز چھُ مُکھہِ درٛوپدی ہُنٛد تہِ ناو یِوان آرتہٕ بٔکھتین منٛز کیازِ أمِس پٮ۪ٹھ تہِ پیوٚو سنکٹ درٛوپدی کس چھِ یہِ چھِ راجا درٛوپد سٕنٛز پُتری یہِ ٲس درٛوپد راجا درٛوپد ٲسۍ تٔمِس ونان تٔمۍ سٕنٛز پُتری ٲس یہِ اور یجہِ ویدی سۭتۍ چھِ یہِ گٔمٕژ اُتپن یگنۍ کران کران ویدی یۄس چھِ تمہِ منٛز گٔے یہِ پٲدٕ أمۍ سٕنٛدِ شریٖرُک رنگ اوس بڑٕ سُندر تہٕ شامہٕ ورن توے اوس أمِس بھگوان کرشن ونان کرشنا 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 درٛوپدی ٲس سٮ۪ٹھاہ گُنوتی پتِورتا آدرش گرہنی تہٕ بھگوان سٕنٛز پٔز بٔکھِتۍ تہٕ پریمی بھگوان کرشنس ٲس پوٗرنہٕ برہم سچدانند گھن پرمیشور زانان سُہ یِہوے اوس کارن بھگوان اوس نہٕ تٔمِس نِش پنُن کانٛہہ تہِ لیٖلا چھُپاوان کھٔٹِتھ تھاوان یتھ بندراونس منٛز گوکلس منٛز گوپین ہٕنٛز تہٕ گوپی پریمٕچ ٲس کتھایہِ چلان اور تِمن اوس نہٕ بیٚیہِ کٲنٛسہِ پتہ لگان تِہنٛزِ لیٖلاین ہٕنٛز مگر درٛوپدی ٲس پتہ لگان
اور امسی द्रौपदी پہ یل دشاسن تو دریودن سن دس اتیاچار گو بل پوروک آئی تم تمس سڑ تلن خاطر تھود تات دشت کورون ہز سبائی من کان رخشائی ہند کارن باسیو ن تمس ساری اس مون بنے مت تت کانسی پھور ن کہین द्रौपदी بچاری کر کام اخ اسہائی سمجھت مے چھن کہن سہارا ون صرف کیول پرم سہایک پرم بندو میں پرماتما شری کرشن ام کور ام سے یاد فریاد امس یہ دृढ़ وشواس کہ میانہ سمرن کرنے ست بھگوان یہ اوشیہ ضرور مین یہ آواز بوجھ سو द्रौपदी کور پرماتما سن سمرن کرشن سن سمرن تو ونن یت کنیتھن گووند دوارکا واسن کرشن گوپی جن پریا کوروی پری بھوتام مام کیم ن جانسی کیشو ہے گووند ہے دوارکا واسن ہے شری کرشن ہی گوپی جن پری ہی کیشو کیا ژھک نا وچھن کہ کورو چھ میون ترسکار ونکن کرن ہے ناتھ ہی لکشمی ناتھ ہی برج ناتھ ہی دکھس ناش کرن وال ہی جناردن کورون ہندس سمندرس من چھس بہ ونکن ڈوبن واجن مے بچاو پاہی مام رکشا کر میں رکشا کر ہے مہایوگن ہے وشواتمن ہے وشو باون ہے گووند کورون ہند اتھ مکلا میں شرناگت بنت کر میں رکشا بس شرناگت ونکن مے کر یہ دکھ دور ات ون آرت ناد یہ سنکٹ مز بس بھگوان سند یاد کرن بجن کرن بخت امس ون آرت بخت द्रौपदी ہز پکار بوجت بھگوان سند ہردے گو سٹھا دروت ساری پن ترون تتی کرپا وشیا اور پیدل دراو دورن اور وسترک اوتار کورن دارن تتی تات دشت سبائی مز وسترن ہند اوتار اس تت خالی द्रौपदी اسی نکت کنی द्रौपदी کھینچن تت پنس شریرس من تت رود پلون ہند یوت اوتار دوتی یوت ساڑی یوت یہ دشت دشاسن تو دریودن اس ساڑی اور یور نژناون انسان اس نہ کنی द्रौपदी اس نہ کنی نہ چھ سا مکلنی نہ چھ تت انتے گژھان شرمند گو لجت گو کل گوس پتھر کن بیوٹ پتھر زمینس پہ ات ونان آرت بخت یہ تہ بھگوان سند بختی اس امہ طریقہ بھگوانس بجہ پتہ جگیاسو گو اس یتھارت روپس من بھگوانس زاننچ کوشش کر تمس چاہت کر تم سند خاطر تس یاد کر فریاد کر سادنا کر دھیان بجن کر گو دن ستری پتر گر بار روگ سنکٹ پرواہ کرن کہیں کھانا ایک ماتر پرماتما سندس تتوس زان کچ اچھائی سان اکوئی نشٹ روجت بھگوان سن بختی کر تس ونان جگیاسو جگیاسو بختین من تہ اداہرن واریا یہ شلوک بڑا مہتوپورن دھیان سان گھس روز جگیاسو بختین من راجا پریکشت سن ناو آمت انیک نام راجا پریکشت سن تہ آمت
پرنتو ادو جی زن تم سن وشیش پرسد ناو آمت یمن بھگوان سن جگیاسا کہ یتھارتھ تتو روپ کن زانہا اس بھگوان یہ خالی کھانا شریمد بھاگوت کس مہاپران کس مز کہمس سکندس من 7 ادھیائہ پہ 3 ادھیائہ تانیتھن بھگوان شری کرشن ادو جیس دیوی گیانک اپدیش دیون یتھ زن ناو پیومت پتہ ادو گیتا تتھ ون ادو گیتا مے آو نا موقع بہت دپان تر ادو گیتا تہ کڑ بہ الگ تو سہ تہ بناو اخ بی گیتا ہن اخ سہ بن الگ ادو گیتا بھگوان خیر سمے پرالب سورے یہ بیاکھ یہ گو جگیاسو پتہ گیانی ژوٗرِم بخت بھگوان ونان گیانی سند کیا لکشن بھگوان ونان ام سند لکشن یس پرماتما پراپت گومت آسہِ یم سند درشٹی مز اخ کیول پرماتما رودمت آسہِ اننیہ بخت تم سند پرماتما بغیر بی کہین چھُیی نہٕ کانٛہہ سطحٕے چھنہٕ بیٚیہِ پرماتما پراپت گومت یس آسہِ پرماتما پراپت کرت یم سن سمست کامنائہ وشیش روپ سان سماپت آسن گمژ ات ستھتی من سہج بھاو سان پرماتما سند یس بھجن کر تمس گیانی ونان سہج بھاو سان تمس کم خاطر پتہ بھجن سہ پرماتما آسان پراپت گومت مگر سہ سہج بھاو سان کر پنہ اتھے کن پنہ موج سان آنند سان سہج روپس من تمس ونان گیانی گیانین من تہ اداہرن واریاہ گیانی بختن من یمن من سوامی شکدیو جی مہاراج سنک آدی رشیشور 4 رشی نارد جی تہ اور بھیشم پتاما جی تہ پرسد یمن مز یم گیانی بخت یمو پرمیشور پراپت کورمت اور یمن کہین تہ پتہ کہین تہ بی کانٛہہ باقی شیش کی زانن روٗدمُت پرہلاد جی تہ گیانی بختن مز ماننہٕ کیازِ پرہلاد جیس دیت ماتا ہندس گربس مزے دیو رشی نارد جین اپدیش یہ ہرنیاکشپ دیتہ سند پتر ہرنیاکشپ دویش امس ست کران بھگوان سند ٹوٹھ بخت پرہلاد جی مہاراج سٹھا دیت تمس سنکٹ پرہلاد جیس واریاہ یاتنائے دکھ تکلیف مگر سہ ڈگیو نہ کینٛہہ تہ پتہ ہیوت بھگوانن اخ ولکشن اوتار اخ یتھ نرسنگ روپ بھگوان ونان نرسنگ بھگوان کی جائے اوڑ سہ تو اوڑ منش امہ بایہ ست تہ کھوژ نہ پرہلاد جی مہاراج کینٛہہ تہ لہذا گیانی بخت یہ ماننے کہ امس رود سہ ماتا ہند گیان تہ یاد ماتا دتہ کلچ تمس گو مشت مگر امس رود گربس مز یاد دتہ بالکن دیت ام تیُتھ پاٹھ تیُتھ وپدیش یُتھ تم تہ بنے پتہ گیانی تم تہ ٲسۍ نارائن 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 پران ژورن پرکارن ہند بخت یم اور یمن من
بھگوانس پہ دڑ وشواس کرت کن تہ پرکار بھگوان سند بجن کرن ول چھ ساری اتم بخت. اس لیے چھ بھگوانس نش ژۄنوے یمہ شلوک مطابق سکرتی ساری. ارتھارتھی اپیکشا چھ آرتی بخت اتم. آرت بختن ہند بنسبت چھ جگیاسو اتم. جگیاسن ہند نسبت چھ گیانی اتم. کیاز کہ ارتھارتھی چھ سنسارک بوگن ہندین سکھن مز پھست. تم چھ کامن آئی ست پتہ بھگوان سند بجن کرن. اس لیے چھن تم بھگوان سند پربھاو پورنتیا زانت ہیکن کہیں. توے چھن تمن بھگوانس مز پورن پریم آسان کہیں. آرت بخت چھ سکھ بوگ خاطر بھگوانس چھن تم سکھ بوگ خاطر کی منگن بلکہ تم چھ سنکٹ نوارن خاطر دکھ نوارن خاطر بھگوانس فریاد کرن. جگیاسو بخت نہ چھ بوگ سکھ یژھان نہ چھ لوکک وپتیو ست کھوژان. سہ کیول بھگوان سند تتو زانن یژھان. اس لیے چھ سدھ گژھان کہ سانسارک بوگن مز چھن تم آسکت آسان کی مگر مکتی ہز کامنا چھ تمن مز تہ روزان. پرنتو سمگر بھگوان سار تتو روپ زانن ول جانی بخت چھ بنا کنی اپیکشائے سوابھاوکی بھگوان سن نشکام پربھاو سان نرنتر بجن کرن. تم چھ بھگوان ونن تم چھ ساروی کھوت سرو اتم. اور برتر شب وون بھگوان امس کہ ژٕ چھُکھ بھرت ونشین من شریشٹھ. ژٕ چھُکھ سکرتی دشکرتی چھُکھ نہٕ ژٕ. سکرت سوبھاو چھُے ژےٚ. لہذا ژٕ چھُکھ میون بجن ٹھیک پٲٹھۍ کران. میٲنۍ آرادھنا میٲنۍ پوٗزا تتو روٗپ سان. بہٕ چھُسے پرسن ژےٚ پٮ۪ٹھ. گو ارجُنس تہِ دیُت بھگوانن امہِ تھدِ شرٛینی ہُنٛد بخت اکھ گوشت کوٚرُن. بھگوان سُنٛد ونُن چھا سہل کتھ. ژٕ ہسا چھُکھ سکرتی ژٕ چھُکھ سکرت شۄد من اور ژٕ چھُکھ میون بجن کران. ژٕ چھُکھ میون ٹوٹھ بخت. یہ اوس 16 شلوک یتھ منٛز کوٚر بھگوانن ژورن پرکار کٮ۪ن بختن ہُنٛد ورنہٕ. پتہٕ وٕچھو 17 منٛز کیاہ چھُ بھگوان برونٛٹھ کُن ونان. اتھ دِمو وٕنکٮ۪ن وِرام. کرشنم وندے جگت گُرو.